نفس دِتِکھ تورے میٖنِتھ، گژھکھ ہے ژینِتھ، کرکھ نہٕ فوت۔ دم دِیِو حقس، لال زل زینِتھ۔ ییٚتہِ چھُ کل نفس ذائقۃ الموت۔ حیاتک انفاس تعد فکلما مضی نفس انقصت بہ جزءا۔ اے انسانا، اے زندگی ہا چھِ تورے، یِم شاہ چھِ تورے آمٕتۍ، میٖنِتھ آمٕتۍ، گنزرِتھ آمٕتۍ۔ تیرے نصیب میں جتنی سانسیں ہیں، یہ سانس آ رہی ہے، جا رہی ہے، اور ہر پل تمہیں گھاٹے اور خسارے کا شکار کر رہی ہے، اور ہر پل تمہیں موت کے نزدیک تر لے جا رہی ہے۔ زندگی آمد برائے بندگی، زندگی بے بندگی شرمندگی۔ اے انسان، وما خلقت الجن والانس الا لیعبدون۔ اے انسان، یُس ژےٚ یہِ زندگی مےٚ دِژمَے، یہِ دِژمَے ییٚمہِ باپتھ کہِ ژٕ کَرَکھ یَتھ زندگی پروردگار سٕنٛز بندگی منٛز صرف تہٕ خرٕچ۔ زندگی آمد برائے بندگی، زندگی بے بندگی شرمندگی۔ اگر یہِ زندگی پروردگار سٕنٛز بندگی سان ژےٚ تٔجی نہٕ گُزارٕنۍ کِہیٖنۍ، تیٚلہِ پیٚیی پگاہ مندَچھ ٲخرتس منٛز، ییٚمہِ ساتہٕ بُتھ پیٚیہِ دیُن پیغمبر اسلام حضرت محمد مصطفیٰ۔ یہِ پیٚیہِ تیٚلہِ مندَچھ پگاہ ٲخرتس منٛز، ییٚلہِ میزان کِس مرحلس پٮ۪ٹھ رسول رحمت صلی اللہ علیہ وسلم سُنٛد سامنہٕ پیٚیہِ کرُن۔ یہِ پیٚیہِ مندَچھ ٲخرت کِس مرحلس منٛز، ییٚلہِ پننِس پروردگار سُنٛد پیٚیہِ سامنہٕ۔ الحمدللہ۔ الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على خير خلقه محمد وعلى آله وأصحابه وأولاده وأحبابه وأزواجه وذرياته أجمعين، أما بعد. فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس، إن وعد الله حق، فلا تغرنكم الحياة الدنيا ولا يغرنكم بالله الغرور. وقال نبينا صلى الله عليه وسلم: ما لي وللدنيا، مثلي كراكب استظل تحت شجرة ثم راح فتركها، أو كما قال عليه الصلاة والسلام. آمنت بالله، صدق الله العلي العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما. ربنا زدنا علما نافعا وعملا صالحا. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. ربنا تقبل منا إنك أنت السميع العليم. بزرگانِ محترم، برادرانِ عزیز، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ أسۍ انسان چھِ یتھ دُنیاہس منٛز پروردگار سٕنٛدِ یژھنہٕ سۭتۍ، تٔمۍ سٕنٛدِ امرٕ سۭتۍ آمٕتۍ۔ اور اکھ موقعہٕ واتہِ کہِ پروردگار سُنٛدُے امر چلہِ، پروردگار سُنٛد منشا چلہِ، پروردگار سُنٛد حُکم چلہِ کہِ اَسہِ پیٚیہِ یہِ دُنیا ترٛٲیِتھ أکِس نٔیِس عالمس کُن گژھُن۔ بلکہِ تۄہہِ تہِ مےٚ گژھِ یہِ ژٮ۪تس آسُن کہِ یُس زندگی ہُنٛد مرحلہٕ أسۍ بحیثیتِ بشر وٕنکیٚنس گُزاران چھِ، أسۍ چھِ ییٚمہِ مرحلہٕ برونٛٹھ تہِ زندگی ہٕنٛدۍ کینٛہہ مراحل گُزٲرِتھ آمٕتۍ۔ گۄڈٕنیُک مرحلہٕ یُس تۄہہِ تہٕ مےٚ گُزورمُت چھُ، تَتھ چھِ أسۍ وجوٗدِ علمی وَنان، نَتہٕ چھِس عالمِ ارادہ وَنان، نَتہٕ چھِس عالمِ تخیل وَنان۔ ییٚتہِ پروردگارن یہِ ارادٕ کوٚر کہِ مےٚ چھِ آدم تہٕ آدمہٕ سٕنٛز ذُریت، یتھ دُنیاہس منٛز انٕنۍ پنُن تعارُف کرناونہٕ خٲطرٕ۔ امہِ پتہٕ چھُ پروردگار اسہِ أکِس نٔیِس عالمس کُن منتقل کران، یتھ عالمس أسۍ عالمِ ارواح چھِ ونان۔ روحٲنی شکلہِ منٛز، روحٲنی اعتبار سپدے تُہنٛز تہٕ میٲنۍ زندگی متحقق۔ اسہِ میٖج روحٲنی شکلہِ منٛز اکھ ایگزسٹنس۔ یُس یہِ مرحلہٕ تُہۍ تہٕ بہٕ آز دُنیاہس منٛز بحیثیتِ بشر چھِ گُزاران، یہِ چھُ سانہِ وجوٗدُک ترٛیٚیِم مرحلہٕ۔ البتہ سفر چھُنہٕ ییٚتی مُکمل گژھان کِہیٖنۍ، بلکہِ ییٚمہِ مرحلہٕ پتہٕ تہِ چھِ اَسہِ اکھ زٕ مرحلہٕ بیٚیہِ گُزارٕنۍ۔ أکِس دۄن مرحلن ہُنٛد چھُ اَسہِ بیٚیہِ تہِ سامنہٕ۔ اِنسان چھُ یَتھ دُنیاہَس منٛز گرٛنٛز ہٕنٛدۍ کینٛہہ دۄہ گُزاران، کینٛہہ ماہ و سال گُزاران۔ تَمہِ پتہٕ چھُ خداے سُنٛد امر موت چہِ شکلہِ منٛز أمِس پٮ۪ٹھ لاگوٗ تہٕ نٲفذ گژھان اور أمِس چھُ پٮ۪وان پتہٕ عالمِ برزخس کُن منتقل گژھُن، قبرِ ہُنٛد عالم پٮ۪وان سرُن اور ٲخرس پٮ۪ٹھ چھُ پوٚتُس اکھ ٲخری عالم لگن وول، یتھ أسۍ ونٲنی چھِ عالمِ آخرت۔ تَتہِ چھُ کینٛژن خوش نصیٖبن تِہنٛدِس بارس منٛز فٲصلہٕ سپدان، تِم گُزارن جنتی حیثیت پتہٕ آیندٕ زندگی، اور کینٛہہ بدقسمت، بدنصیٖب، گُناہ گار آسن، یِمن متعلق جہنمُک فٲصلہٕ سپدِ اور تِم گُزارن جہنمی حیثیت پتہٕ زندگی۔ یِتھ پٲٹھۍ چھِ یِم تقریباً تُہنٛدِ تہٕ میانہِ وجوٗدٕکۍ پانٛژھ مرحلہٕ۔ زٕ چھِ پتھ کُن گُزٲرمٕتۍ، زٕ چھِ برونٛٹھ کُن گُزارٕنۍ۔ منٛزبٲگِم یُس یہِ مرحلہٕ چھُ، یَتھ أسۍ عالمِ بشریت چھِ وَنان، یَتھ مُتعلِق چھُ کُنہِ ساتَن اَسہِ یہِ دھوکہٕ لَگان کہِ یِہوٚے چھُ اَصٕل عالم تہٕ یِہوٚے چھُ کُل حیات۔ مگر یِمَن ژورَن عالمَن مُقابل چھُ ساروِیو کھۄتہٕ مُختصر تریٖن عالم یِہوٚے عالمِ بشریت۔ 70، 80 ؤرِین ہٕنٛز زندگی، اَمہِ کھۄتہٕ کم ؤری 10 یا ؤری 10 کم یا زیادٕ، یہِ زندگی أسۍ چھِ سمجھان کہِ یہِ چھُ کُل حیات اور یِہوٚے چھُ اصل عالم۔ یہِ چھُ بسا اوقات اَسہِ اِنسانن یہِ دُنیٲیی زندگی دھوکہٕ دِوان۔ یُس مےٚ آیتِ پاک تلاوت کٔر، اَتھ آیتِ پاکہِ منٛز چھِ، اَمہِ آیتِ پاک ذٔریعہٕ چھِ پروردگار تۄہہِ تہٕ مےٚ اَمے دھوکہٕ منٛز یژھان کڑُن کہِ یا ایھا الناس، اے لوٗکو، ان وعد اللہ حق، یاد ہا تھٲیزیو، پروردگار سٕنٛدِ وعدٕ چھُو برحق، تَتھ منٛز چھُنہٕ زیر زبر گژھن وول کِہیٖنۍ۔ پروردگار سٕنٛدٮ۪ن وعدن منٛز چھَنہٕ پھیر فرق سپدن وول کِہیٖنۍ۔ ان وعد اللہ حق فلا تغرنکم الحیات الدنیا ولا یغرنکم باللہ الغرور۔ وٕچھ نہٕ یہِ دُنیاہٕچ زندگی تۄہہِ دھوکہٕ دِیو یا کانٛہہ دھوکہٕ باز تۄہہِ کَن بَریو، پتہٕ عالمِ برزخس متعلق تۄہہِ غٲفِل کرِ یا عالمِ آخرتس متعلق تۄہہِ غٲفِل کرِ، یِمن دھوکن منٛز ییٖزیو نہٕ کِہیٖنۍ۔ پروردگار سٕنٛدِ وعدُک تھٲیزیو یقیٖن اور پروردگار سٕنٛدٮ۪ن وعدن ہٕنٛدۍ استحضار سان، ٲخرت کہِ صحیح عقیٖد سان، ٲخرت کہِ صحیح تصور سان گُزٲرۍزیو یہِ عالمِ بشریت، ییٚمِس ییٖژاہ پروردگارن مقدر آسہِ حیات تھٲومٕژ۔ ہم میں سے کسی کو نہیں پتا ہے، مےٚ چھا 70 ؤری زندگی، 80 ؤری چھا، یا بہٕ چھُس آز صُبحس بہٕ آسا نہ آسا، بلکہِ وننہٕ چھُ آمُت کہِ اِنسان سٕنٛز زندگی چھِ ترٛٮ۪ن دۄہن پٮ۪ٹھ مشتمل۔ کٔژَن دۄہن پٮ۪ٹھ؟ ترٛٮ۪ن دۄہن پٮ۪ٹھ مشتمل۔ یوم امس، یوم امس، اکھ اوس راتُک دۄہ، یُس زَن تۄہہِ تہٕ مےٚ گُزور، لیس بیدک منہ شیء، مگر یہِ دۄہ گُزریاو، یہِ ہٮ۪کو نہٕ أسۍ واپس أنِتھ کِہیٖنۍ، گُزر گیا کل کا دن۔ بیٛاکھ دۄہ چھُ ویوم انت فیہ، أزیُک یہِ جمعہُک دۄہ، کہِ تُہۍ تہٕ بہٕ چھِ وٕنکیٚنَس اکھ أکِس، بہٕ چھُس تۄہہِ سۭتۍ کلام کران، تُہۍ چھِو میون کلام بوزان۔ اَسہِ چھُ وٕنکیٚنَس شاہ کھسان تہٕ وسان۔ یہِ دۄہ چھِ أسۍ مگر گُزاران، یہِ تہِ رُکہِ نہٕ کینٛہہ۔ راتُک گُزریاو، سُہ یی نہٕ واپس کینٛہہ۔ أزیُک چھِ گُزران، یہِ ہٮ۪کو نہٕ رُکٲیِتھ کینٛہہ۔ صُبحن آسہٕ 10 بجا، 11 بجا، یِم 10 تہٕ 11 یِن نہٕ وۄنۍ واپس کینٛہہ۔ یہ گھڑی چل رہی ہے، دن اپنے لمحے گزار رہا ہے، اپنی ساعتیں گزار رہا ہے۔ یہِ تہِ گُزرِ، یہِ تہِ رُکہِ نہٕ کینٛہہ۔ وَيَوْمُ غَدٍ، بیٚیہِ چھُ صُبحُک دۄہ، آنے والا کل، ٹُمارو، یُس یہِ صُبحُک یِنہٕ وول دۄہ چھُ، وَلَٰكِنْ لَا تَدْرِي أَتُدْرِكُهُ أَمْ لَا تُدْرِكُ، اَتھ دۄہَس مُتعلِق چھِ یہِ لا یقینیت کہِ اَسہِ منٛز چھُنہٕ کٲنٛسے پتہ کہِ یہِ صُبحُک دۄہ کَتھ کَرَن وٲلِس نصیٖب گژھیا یا نہٕ نصیٖب گژھیا۔ یِمَن کَتھ بوزَن والٮ۪ن منٛز کُس آسہِ صُبحٕکِس دۄہَس، کُس آسہِ نہٕ کِہیٖنۍ، کوئی بات سننے والا یہ نہیں کہہ سکتا ہے، اے مولانا صٲب، مےٚ مہ حظ کھوژناو، مےٚ نہ حظ چھُنہٕ دود دگ کِہیٖنۍ، بظٲہِر نہ حظ چھُنہٕ مرنٕکٮ۪ن احوال تہٕ افعال کِہیٖنۍ، لہذا بہٕ حظ چھُس یقیٖن سان ونان، 100% گارنٹی سان ونان، بہٕ حظ آس صُبحَس تہٕ لہذا صُبحٕکۍ دۄہ کہِ حوالہٕ مہ ترٛاو تہٕ مےٚ کنفیوٗجن منٛز، ہم میں سے کوئی اس کی گارنٹی نہیں دے سکتا۔ تین ہی دن ہے، ایک دن بیت چکا ہے، گزر چکا ہے، ایک دن گزر رہا ہے، اگلے دن کا پتہ نہیں ہے ہم لوگ رہیں گے یا نہیں رہیں گے۔ البتہ اللہ کے وعدے پہ یقین ہے، اس پہ ایمان ہے کہ اللہ کا وعدہ برحق ہے۔ یہ زندگی گزرے گی، یہ زندگی ہمارے ساتھ وفا نہیں کرے گی۔ اچھا، یہِ زندگی ختم گٔژھِتھ، یعنی موت اَسہِ پٮ۪ٹھ طٲری سپدِتھ، اگر کَتھ أتی مۄکلان آسہِ، کِتاب أتی بنٛد آسہِ گژھان، چیپٹر أتی آسہِ کلوز گژھان، تیٚلہِ تہِ اوس نہٕ مسلہٕ کینٛہہ۔ بھائی ٹھیک ہے، 70-80 سالہ زندگی تھی، کسی کی عیش و آرام کے ساتھ گزر گئی، کسی کی ذرا زحمتوں اور مصیبتوں اور حالات اور مشکلات کے ساتھ گزر گئی۔ اب گزر گئی، اس کی بھی گزر گئی، اس کی بھی گزر گئی، وۄنۍ کیٛاہ چھِ پریشٲنی ہیٚنۍ؟ مگر نہ، اصل چھِ اصل زندگی ہُنٛد سامنہٕ تۄہہِ تہٕ مےٚ ییٚمہِ زندگی پتہٕ کرُن۔ یہ تو عارضی دن تھے، یِم ٲسۍ پٔژھۍ لٲزۍ ہٕنٛدۍ دۄہ، یَتھ أسۍ گرٕ مکان چھِ وَنان، یِم چھِنہٕ گرٕ مکان کِہیٖنۍ، یِم چھِ مسافر خان، یِم چھِ ڈیرٕ۔ وہ کسی بزرگ نے کہا کہ نقلی گھر کو گھر کہیں، اصلی گھر کو گور۔ نقلی گھر کو گھر کہیں، اصلی گھر کو گور۔ وہ تو اپنے گھر چلے، لوگ مچائیں شور۔ وہ تو اپنے گھر چلے، لوگ مچائیں شور۔ پس أکِس بُزرگس دِژ گرِ ژوٗرو سَن۔ نیوٗہَس سورُے گریُک یہِ سازو سامان اوسُس، یہِ نیوٗہَس لوٗٹِتھ، یہِ نیوٗہَس ژوٗرِ۔ یہِ بُزرگ کپٲرۍ کپٲرۍ گژھِ ہے وۄنۍ تھانن پٮ۪ٹھ، دفترن پٮ۪ٹھ، عدالتن منٛز، کپٲرۍ ژھانٛڈِ أمِس ژوٗرس؟ یہِ گوٚو تہٕ بیوٗٹھ قبرستانس منٛز۔ کتہِ بیوٗٹھ؟ قبرستانس۔ أمِس چھِ یپٲرۍ وٕچھان نوجوان یا پننہِ بستی ہُنٛد عوام، لوٗکھ وٕچھان، دپان چھِس، ہے، تُہۍ کیٛاہ حظ ییٚتہِ بیکار بِہِتھ، تۄہہِ چھِ گرِ سَن لٔجمٕژ حظ۔ پُلیٖس سٹیشن گٔژھۍزیو، عدالتس کُن گٔژھۍزیو، یا دٔچھِنۍ کھووٕرۍ ژھٲنٛڈۍزیون۔ کُنہِ ما لگیو یہِ ژوٗرِ اَتھِ، تٔمۍ چھُنہٕ تۄہہِ گرِ کِہیٖنۍ تھوٚومُت۔ ژٕ چھُکھ ییٚتہِ بیوٗٹھمُت قبرستانس پٮ۪ٹھ۔ دوٚپنَس، بہٕ کپٲرۍ ژَٹہٕ پَنُن پان یہِ ژوٗر ژھٲنٛڈۍ ژھٲنٛڈۍ؟ خبر لگہِ ما اَتھِ، نہٕ لگہِ ما اَتھِ، کیٛاہ پتہ کَتہِ آسہِ۔ مگر سُہ ییٚتہِ تہِ آسہِ، تٔمِس ژوٗرَس چھُ بہرحال ٲخرَس پٮ۪ٹھ ییٚتہِ تہِ واتُن۔ لہذا بہٕ پرٛارَس ییٚتی، تِکیٛازِ کہِ یور واتنہٕ ورٲے چھُس نہٕ چارٕ۔ یہاں تو اس کو آنا ہی آنا ہے، جتنی دوڑ بھاگ کر لے، جتنا مرضی جہاں مرضی چھپ جائے، چھپنے کے بعد، دوڑ بھاگ کرنے کے بعد، سارے جتن کرنے کے بعد اسے یہاں تو آنا ہی پڑے گا۔ لہذا بہٕ پرٛارَس ییٚتی، بہٕ رَٹَن ییٚتی۔ وہ جنید بغدادی علیہ رحمہ اوس وَتہِ منٛز کھڑا۔ اَپٲرۍ اوس اکھ نوجوان اکھ، یہِ اوس انجان تہٕ اجنبی نوجوان۔ أمِس اوس نہٕ بستی آبٲدی ہُنٛد پتہ کِہیٖنۍ، ایڈرَس صحیح پٲٹھۍ اَتھِ لگان کِہیٖنۍ۔ أمۍ پرُژھ جنید بغدادی علیہ رحمہس، دوٚپنَس، حضرت، آبٲدی کۭژاہ چھِ ییٚتہِ پٮ۪ٹھ دوٗر؟ چھَنہ، یہِ گوٚو وٲژ لوٚڈُر بستی۔ وۄنۍ چھُ رلیومُت لوٚڈُر، اَچھبل، یَپٲرۍ ترٛگہٕ پوٗر، یَپٲرۍ ژکُل۔ نہیں تو آبادیاں بیچ بیچ میں خالی ہوتی تھی۔ پتہٕ اوس گام یِوان، پتہٕ ٲس بستی یِوان، منٛزٕ باغ ٲسۍ آسان باغ، ویرانہ، خٲلی زٔمیٖن۔ تہٕ یہِ اوس آبٲدی ہٕنٛدِس تلاشس منٛز۔ جنید بغدادی علیہ رحمہ اوس وَتہِ منٛز بِہِتھ، نوجوان چھِ أمِس پرٛژھان، سفید ریش بُزرگس، کہِ حضرت، آبٲدی کۭژاہ دوٗر چھِ ییٚتہِ پٮ۪ٹھ؟ دوٚپنَس، "نیر پَکھ سیوٚدُے، تھوڑا پَکَکھ ہنا برونٛٹھ پَہمَتھ، ژےٚ یی آبٲدی بٕتھِ، بستی آگے آئے گی، آبادی آگے آئے گی۔" دَپان نوجوان چھُ برونٛٹھ پَکان، برونٛٹھ پَکان پَکان گوٚو تہٕ اَتہِ آو قبرستان بٕتھِ۔ کیٛاہ آو؟ أمِس کھوٚت غصہٕ، أمِس آو طیش، دوٚپُن، "ہے، بَڑٕ عجیٖب چھُ یہِ، ریشا چھُن روٚچھمُت زیٹھِ زیوٗٹھ، بظٲہِر چھُ بُزرگ صوٗرت، نوٗرٲنی صوٗرت۔ أمِس ووٚن مےٚ پَتہ تہٕ ایڈرَسَن، أمۍ ووٚن اُلٹہٕ مےٚ۔ مےٚ ووٚنمَس، آبٲدی کَتہِ چھِ، بستی کۭژاہ چھِ ییٚتہِ پٮ۪ٹھ دوٗر؟ أمۍ دوٚپ، نیر برونٛٹھ کُن پَکھ، یہِ چھُ اوسمُت قبرستان، یہ کون سی آبادی ہے؟" یہِ آو واپس، دوٚپنَس، "بُزرگا، أمۍ رویہِ گوٚژھُکھ نہٕ دھوکہٕ مےٚ دیُن، أمۍ رویہِ گوٚژھُکھ نہٕ اَپُز وَنُن کِہیٖنۍ۔" دوٚپنَس، "مےٚ کیٛاہ دھوکہٕ دیُتمَے؟" دوٚپنَس، "مےٚ پرٛژھمَے ژےٚ آبٲدی ہُنٛد ایڈرَس، بستی ہُنٛد ایڈرَس، ژےٚ کوٚت سوزتھَس بہٕ؟" دوٚپنَس، "آبٲدی کَتھ چھُکھ ژٕ وَنان؟" دوٚپنَس، "آبٲدی حض گٔے سۄ، ییٚتہِ لوٗکھ ہمیشہِ آسَن روزان۔ بستی گٔے سۄ، جہاں لوگ ہمیشہ بستے ہوں۔" دوٚپنَس، "تیٚلہِ چھِ آبٲدی یِہوٚے، یوکُن ژےٚ مےٚ سوٗزمُت۔ یُس تَتہِ چھُ روزان، سُہ چھُ ہمیشہِ تٔتی روزان۔ سُہ چھُنہٕ تَتہِ ڈَلان۔ باقٕے یِمَن تُہۍ آبٲدی تہٕ بستی چھِو وَنان، یَتھ مکانَس منٛز اوس راتھ کُس تامَتھ بسان، 20 ؤری، 50 ؤری برونٛٹھ اوس کُس تامَتھ بسان، آز چھُ کُس تامَتھ بسان، صُبحَس آسہِ کُس تامَتھ بسان۔ لہذا ییٚتہِ چھُنہٕ کانٛہہ مستقل آباد روزان کِہیٖنۍ، مستقل کانٛہہ بسان کِہیٖنۍ، اسے آبادی نہیں کہتے ہیں۔ آبٲدی گٔے ہو کیٛاہ ہو قبرستان، وہاں جانے والا وہاں ہمیشہ آباد ہی رہتا ہے، وہ اسے ہمیشہ آباد رکھتا ہے، ہمیشہ وہاں بستا ہے۔ لہذا سُے چھُ آبٲدی، وہی آبادی۔" اَتھ عالمَس کُن چھُ تۄہہِ تہٕ مےٚ تہِ گژھُن۔ یہِ عالم چھُ ترٛاوُن۔ یہِ دُنیا کرِ نہٕ وفا کِہیٖنۍ۔ کیا ہے تو نے متاع غرور کا سودا، فریب سود و زیاں لا الہ الا اللہ۔ یہ مال و دولت دنیا، یہ رشتہ و پیوند، بتان وہم و گماں لا الہ۔ زُو تہٕ مُر گژھِ پانس پانس، کیٛاہ لارِ نادانس مےٚ؟ سنزل کرنم کفنس تہٕ سرٛانس، 10 بٲژ وٕچھن مہمانس مےٚ۔ یہِ ٹاکار حقیٖقت، یہِ اٹل حقیٖقت، یہِ نٔنۍ حقیٖقت، ییٚمیُک مُشٲہِدٕ أسۍ روزمرہ زندگی منٛز پننیو چشمو چھِ کران۔ یتھ دُنیہکِس حُسنس، یتھ دُنیہکِس آب و تابس، دُنیہکٮ۪ن یِمن جلون منٛز چھِ یہِ عٲب کہِ اَسہِ چھِ یہِ حقیٖقت کُنہِ ساتن مٔشِتھ گژھان۔ اور پتہٕ چھِ أسۍ دھوکس منٛز یِوان، پتہٕ چھِ أسۍ غفلتٕکۍ شِکار گژھان، پتہٕ چھِ أسۍ دُنیاہَس مٔتۍ مٔتۍ گژھان، پتہٕ چھَنہٕ اَسہِ یہِ ابداً ابدا واجی زندگی یاد روزان کِہیٖنۍ، تَمیُک خیال روزان کِہیٖنۍ۔ اَمے دھوکہٕ منٛز چھُ پروردگار اَسہِ ییٚمہِ آیتہِ ذٔریعہٕ کڑان، یا ایھا الناس ان وعد اللہ حق فلا تغرنکم الحیاۃ الدنیا ولا یغرنکم باللہ الغرور۔ اے انسانو، پروردگار سُنٛد وعدٕ ہا چھُ برحق۔ وٕچھ نا یہِ دُنیاہٕچ زندگی یا کانٛہہ دھوکہٕ باز تۄہہِ دھوکہٕ دِیو، کَن بَریو ٲخرتَس مُتعلِق، قبرِ مُتعلِق۔ قبر حض چھُو پرٛاران، سُہ حض چھُ برونٛٹھ برونٛٹھ پَکان۔ یِمَن مکانَن تُہۍ نالہٕ مٔتۍ کٔرِتھ لولہٕ مت لاے چھُو کَران، یِم مکان ہا دِنو تۄہہِ اَکہِ دۄہ دھوکہٕ، یِم ہا دِنو دَکہٕ، مگر قبر چھُ ہورٕ پرٛاران نالہٕ مٔتِس۔ اس لیے تَمہِ قبرِ ہٕنٛز کٔرِو تیٲری، تَمہِ قبرِ ہٕنٛز کٔرِو۔ ہاں، مرنہٕ پتہٕ چھُ اَسہِ اصل زندگی ہُنٛد سامان۔ ابداً وہ حضرت عمر بن عبدالعزیز رحمۃ اللہ علیہ، حضرت عمر بن عبدالعزیز رحمۃ اللہ علیہ ٲسۍ فرماوان کہ انما خلقتم للابد۔ اے انسانا، ژٕ نہ چھُکھ نہٕ 70 80 ؤرین خٲطرٕ آمُت پٲدٕ کرنہٕ کِہیٖنۍ۔ خلقتم للابد، ژٕ چھُکھ ہمیشہِ ہمیشہِ خٲطرٕ آمُت پٲدٕ کرنہٕ۔ آپ مر کر کے مر نہیں جاتے ہیں، آپ مر کر کے ختم نہیں ہوتے ہیں، بلکہ مرنے کے بعد آپ امر ہو جاتے ہیں۔ ثم تنقلون من دار الی دار، او ثم تنقلون من مکان الی مکان۔ تُہۍ چھِو اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ کُن یِوان منتقل کرنہٕ۔ تَوَے چھِ أسۍ وَنان، فلٲنِس حض چھُ انتقال سپدیومُت۔ تُہۍ چھِو اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ کُن یِوان منتقل کرنہٕ۔ باقٕے تُہۍ چھِو نہٕ مران کِہیٖنۍ، تُہۍ چھِو ہمیشہِ ہمیشہِ خٲطرٕ آمٕتۍ پٲدٕ کرنہٕ۔ ہمیشہ ہمیشہ کے لیے آپ کو پیدا کیا گیا۔ لیکن موت چھَنہٕ انسانس ختم ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ علماء کرامن ہٕنٛدۍ درجات کٔرِن پروردگار بُلند۔ تِمو چھُ فرمومُت کہِ اکھ فقہی مسلہٕ چھُ بیان آمُت کرنہٕ کہِ اگر کٲنٛسہِ خاتوٗنہِ خاندار آسہِ سخت مزاج، خاندار آسہِ تیز مزاج، تُرُش مزاج، اور یہِ خاتوٗن آسہِ روزدار، أمِس خاتوٗنہِ آسہِ یہِ اندیشہٕ کہِ اگر مےٚ سِنِس نوٗن مرژٕوانٛگُن کم یا زیادٕ گوٚو، شیٹھۍ ہُنٛد خاندار ہا کرِ مےٚ سۭتۍ سختی۔ اکھ خاتوٗن چھُ روزدار، أمِس چھُ خاندار سخت مزاج، تُرس مزاج۔ أمِس خاتوٗن چھُ یہِ اندیشہٕ کہِ اگر مےٚ سِنِس نوٗن مرژٕوانٛگُن کم زیادٕ گوٚو، شیٹھۍ ہُنٛد خاندار ہا کرِ مےٚ سۭتۍ سختی۔ أمِس چھُ فقہاء کرامو اجازت دیُتمُت، یہِ ہیٚکہِ روزن ہٕنٛدِس حالتس منٛز اتھ سِنِس زیٚوِ پٮ۪ٹھ نوٗن وٕچھِتھ۔ اور نوٗن وٕچھنہٕ سۭتۍ گژھن نہٕ أمۍ سٕنٛز روزٕ ختم۔ سالن کا جو اس نے مزہ چکھا، اس مزے کے چکھنے سے اس عورت کا روزہ ختم نہیں ہوتا۔ موت کو اللہ نے ذائقہ کہا، کل نفس ذائقۃ الموت ثم الینا ترجعون۔ ہر زی جان مخلوقس چھُ موتُک مزٕ ژٕہُن۔ اتھ موتس ووٚن پروردگارن مزٕ۔ تو یہِ موتُک مزٕ ژٕہنہٕ سۭتۍ چھَنہٕ انسان سٕنٛز زندگی تِتھے پٲٹھۍ ختم گژھان کِہیٖنۍ، یِتھ پٲٹھۍ أمِس روزدار خاتوٗنہِ ہٕنٛدِ روزٕ سِنیُک نوٗن وٕچھنہٕ سۭتۍ، سِنیُک مزٕ وٕچھنہٕ سۭتۍ ختم گٔے کینٛہہ۔ زندگی ختم نہیں ہوتی، بلکہ مےٚ آسہِ کُنہِ ساتہٕ یہِ عرض کوٚرمُت کہِ یُس یہِ کل نفس ذائقۃ الموت قرآنن یہِ عنوان موت کہِ حوالہٕ قٲیِم کوٚر، اتھ ذائقس متعلق چھُ مفسرو فرمومُت کہِ مزس متعلق چھِ زٕ کتھ۔ کتنی باتیں ہیں؟ دو باتیں۔ ایک بات تو یہ ہے کہ مزٕ چھُ محض اکھ کیفیت اکھ، اتھ مزس چھُنہٕ کانٛہہ وجوٗد کینٛہہ۔ مزٕ چھُ محض اکھ کیفیت اکھ، یُس محسوٗس ہٮ۪کو کٔرِتھ، مگر اتھ مزس چھُنہٕ کانٛہہ وجوٗد کِہیٖنۍ، یُس وجوٗد اَسہِ اَتھِ یی ہے، یُس وجوٗد أسۍ پننہِ اَتھٕ سۭتۍ رٔٹِتھ ہٮ۪کو۔ بہٕ چھُس کھنٛڈ کھٮ۪وان، بہٕ چھُس کھنٛڈُک مزٕ محسوٗس کران، ایک کیفیت میں محسوس کرتا ہوں، مگر یہ مزٕ مۄدُر، یہ مٔدریار چھُ کتہِ، چھُ کیُتھ، یہ میں اس کو پکڑ نہیں سکتا، اس کو میں دیکھ نہیں سکتا، اس کا وجود نہیں ہے۔ تُہۍ چھِو کانٛہہ نمکیٖن چیٖز کھٮ۪وان، تُہۍ چھِو نمکیٖنُک مزٕ محسوٗس کران، مگر اتھ مزس، یہِ کیفیت کوٚروٕ تۄہہِ محسوٗس، مگر اتھ کیفیتس چھُنہٕ کانٛہہ وجوٗد۔ تو مفسرو چھُ فرمومُت کہِ امیُک مطلب گوٚو کہِ موت چھِ ذائقہ، موت چھُ مزٕ، اور یہِ مزٕ چھِ اکھ کیفیت اکھ، اتھ کیفیتس چھُنہٕ وجوٗد کِہیٖنۍ۔ تیٚلہِ توٚر فِکرِ کہِ یتھ چیٖزس پانس وجوٗد آسہِ نہٕ کِہیٖنۍ، سُہ ہیٚکہِ نہٕ انسٲنی وجوٗد کہِ خٲتمُک بٲعث بٔنِتھ۔ موت چھُ مزٕ، مزس چھُنہٕ وجوٗدٕے کینٛہہ۔ انسٲنی زندگی چھُ وجوٗد، یہِ موت ہیٚکہِ نہٕ یتھ انسٲنی زندگی ہٕنٛدِس وجوٗدس ختم کٔرِتھ۔ ذائقس متعلق چھُ مفسر قرآنو دوٚیِم کتھ فرمٲومٕژ کہِ مزٕ چھُ یِوان تہٕ گژھان، یہِ چھُنہٕ روزان ہمیشہِ کِہیٖنۍ، اتھ چھُنہٕ دوام کِہیٖنۍ۔ انسانن کھیٚیہِ کھنٛڈٕ مۄٹھا، مٔدریارُک مزٕ کوٚرُن محسوٗس۔ اگر کۄلہٕ کٲژ کرِ، یہ مزہ ختم ہو جائے گا، زائل ہو جائے گا۔ مزہ آتا ہے تو جاتا ہے۔ امیُک مطلب گوٚو کہِ موت چھِ ذائقہ۔ یہ موت آئے گی تو رہنے کے لیے نہیں آئے گی، آئے گی اور چلی جائے گی، ایک نئی زندگی کو شروع کر کے جائے گی۔ موت کو سمجھے ہیں غافل، اختتام زندگی ہے یہ شام زندگی، صبح دوام زندگی۔ یہِ چھُ اصل دٲیمی زندگی ہُنٛد آفتاب طلوع سپدان اور عارضی زندگی ہُنٛد آفتاب لوسان تہٕ غروب گژھان۔ ہاں، یُس یہِ دُنیٲیی زندگی پروردگارن عطا کٔر، یِہوٚے زندگی چھِ سانہِ یِنہٕ واجی زندگی ہُنٛد معیار طے کران۔ سٲنۍ یِنہٕ واجی زندگی کِژھ آسہِ، سُہ چھِ یِمے 70، 60 ؤری، جس کے مقدر میں جتنی ہے۔ یِہوٚے دُنیٲیی زندگی، یِہوٚے عالمِ بشریت چھِ سون یِنہٕ وول عالم طے کران۔ نفس دِتِکھ تورے مینِتھ، گژھکھ ہے ژینِتھ، کرکھ نہٕ فوت۔ دم دِیو حقس، لال زل زینِتھ۔ ییٚتہِ چھِ کل نفس ذائقۃ الموت۔ حیاتک انفاس تعد فکلما مضیٰ نفس انقصت بہ جزءا۔ اے انسانا، اے زندگی ہا چھِ تورے، یِم شاہ چھِ تورے آمٕتۍ، مینِتھ آمٕتۍ۔ گٔنٛزرِتھ آمٕتۍ دِنہٕ۔ تیرے نصیب میں جتنی سانسیں ہیں، یہ سانس آ رہی ہے، جا رہی ہے، اور ہر پل تمہیں گھاٹے اور خسارے کا شکار کر رہی ہے، اور ہر پل تمہیں موت کے نزدیک تر لے جا رہی ہے۔ کوتاہ گاٹہٕ جار چھِ کہ یِم شاہ رُکن نہٕ کٲنٛسہِ اِنسانَس کینٛہہ۔ یہ سانسوں کا سلسلہ چلتا رہے گا۔ کانٛہہ دَپہِ ہے، مےٚ چھِ یِم رۄپیہِ 10، نہ حظ، مےٚ حظ اوس کٔمیٖزار اَنُن، نہ، بہٕ اَنَے نہٕ یَتھ عیٖز کینٛہہ، بہٕ بچاوَے یِم رۄپیَس 500۔ یہ ممکن ہے، یہ اس کے اختیار میں ہے۔ مگر اِنسانَس چھِ پتہ کہ میٲنِس حصس منٛز ہسا چھِ، فرض کرو، 1 لچھ یا 2 لچھ شاہ ہسا چھِ میٲنِس نصیٖبس منٛز پروردگارن لیکھمٕتۍ۔ سُہ کرے نہ حظ، یہِ کرے بہٕ مولوی صٲب کٲم، 2050 منٛز کرے بہٕ، مےٚ چھُ ؤریَس گژھان تقریباً شاہ ساس خرٕچ، یہِ کرے بہٕ 500 شاہ خرٕچ۔ یہ اس کے بس میں، یہ اس کے اختیار میں نہیں۔ سانس آتی رہے گی، جاتی رہے گی، یہ سلسلہ آپ کے قابو اور آپ کی گرفت میں نہیں ہے۔ اتھ پٮ۪ٹھ چھُ پروردگار سُنٛد پنُن امر۔ یہ سانس آتی رہے گی، جاتی رہے گی، چلتی رہے گی۔ کۭژاہ خوش قسمتی تہٕ خوش نصیبی تہٕ گاٹہٕ جار چھِ کہ یِم شاہ روزن یِوان گژھان، مگر کانٛہہ اِنسان اگر رُت سودا کرِ، یِم شاہ ہٮ۪کن یِتھ پٲٹھۍ تہِ گٔنٛزرِتھ کہِ أسۍ آسو کٲنٛسہِ ہٕنٛز عٲبت غٲبت کران۔ اپُز ونان ونان تہِ، یہ شاہ سانس آ رہی ہے، جا رہی ہے، یوں آ رہی ہے، یوں جا رہی ہے کہ ہم جھوٹ میں زندگی گزار رہے ہیں، منافقت کے ساتھ زندگی گزار رہے ہیں، عیبت غیبت کے ساتھ زندگی گزار رہے ہیں، بے ایمانی کے ساتھ زندگی گزار رہے ہیں، دھوکہ دھڑی اور چاپلوسی کے ساتھ زندگی گزار رہے ہیں، اللہ اور اللہ کے رسول صلی اللہ علیہ وسلم کی مستقل نافرمانی کے ساتھ زندگی گزار رہے ہیں۔ یہ سانسیں اس نافرمانی میں بھی گزر رہی ہیں۔ یہ بھی سودا کرنے والے گھاٹے کا ایک سودا یہ بھی کر رہے ہیں۔ مگر نفعٕکۍ سوداگر چھِ یہِ تہِ سودا کران کہ وہ اپنی سانسیں دے رہے ہیں، ادھر سے اللہ اللہ کا سودا خرید رہے ہیں۔ یہِ ہیٚکہِ ذکر اللہس منٛز تہِ یِم شاہ خرٕچ گٔژھِتھ۔ خدایہِ سٕنٛز فرمان بردٲری سان آسن یِم شاہ خرچان۔ رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِس مکمل اطاعتس منٛز آسن یِم شاہ خرٕچ گژھان۔ ییٚمہِ رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِس اطاعتس منٛز، پروردگار سٕنٛدٮ۪ن احکاماتن ہٕنٛز تابعدٲری منٛز یِم شاہ خرٕچ کٔرۍ، اس نے نفع کا سودا کر لیا۔ ییٚمِس یِم شاہ یِوان گژھان روٗز، یہِ روٗد یِمن شاہن خرٕچ کران، لیکن ادھر سے سودا غیبت کا خرید رہا ہے، جھوٹ کا خرید رہا ہے، غفلت کا خرید رہا ہے، دھوکہ دھڑی کا خرید رہا ہے۔ یہ بڑا گھاٹے والا تاجر ہے، بڑے خسارے والا سودا کر رہا ہے۔ اس کی یہ سانسیں پگھل رہی ہیں، سانسیں جا رہی ہیں، لیکن یہ بہت خسارے کے ساتھ جا رہی ہے۔ زندگی آمد برائے بندگی، زندگی بے بندگی شرمندگی۔ اے انسان، وما خلقت الجن والانس الا لیعبدون۔ اے انسان، یُس ژےٚ یہِ زندگی مےٚ دِژمَے، یہِ دِژمَے ییٚمہِ باپتھ کہِ ژٕ کرکھ یَتھ یہِ زندگی پروردگار سٕنٛز بندگی منٛز صرف تہٕ خرٕچ۔ زندگی آمد برائے بندگی، زندگی بے بندگی شرمندگی۔ اگر یہِ زندگی پروردگار سٕنٛز بندگی سان ژےٚ تٔجی نہٕ گُزارٕنۍ کِہیٖنۍ، تیٚلہِ پیٚیی پگاہ مندش ٲخرتس منٛز، ییٚمہِ ساتہٕ بُتھ پیٚیی دیُن پیغمبر اسلام حضرت محمد مصطفیٰ۔ یہِ پیٚیی تیٚلہِ مندش پگاہ ٲخرتس منٛز، ییٚلہِ میزان کِس مرحلس پٮ۪ٹھ رسول رحمت صلی اللہ علیہ وسلم سُنٛد سامنہٕ پیٚیی کرُن۔ یہِ پیٚیی مندش ٲخرت کِس مرحلس منٛز، ییٚلہِ پننِس پروردگار سُنٛد پیٚیہِ سامنہٕ کرُن۔ لہذا زندگی گُزٲرِو تِتھ پٲٹھۍ، یِتھ پٲٹھۍ پروردگار یژھان چھُ۔ یہ زندگی کیسے؟ الذی خلق الموت والحیات لیبلوکم ایکم احسن عملا۔ اے پروردگار، حض چھُ موت و حیاتُک یہِ نظام قٲیِم کران ییٚمہِ باپتھ، سُہ چھُ یژھان کہِ تۄہہِ منٛز گٔژھ، کہِ تُہنٛز زندگی گٔژھ رٕتٮ۪ن اعمالن سان گُزرٕنۍ، رٕتٮ۪ن احوالن سان گُزرٕنۍ۔ وہ دیکھنا چاہتا ہے کہ کون یہاں سے اعمال احسن عمل مطلب گٔے روزٕ، احسن عمل مطلب گٔے زکوٰۃ، احسن عمل مطلب گٔے ییٚمِس پٮ۪ٹھ حج فرض حج، احسن عمل مطلب گٔے پنٕنۍ زبان قابوس منٛز تھاوٕنۍ، احسن اعمال مطلب گوٚو پوٚز وَنُن، احسن اعمال مطلب گوٚو پزِ ساتھ دیُن، احسن اعمال مطلب گوٚو صداقت سان زندگی گُزارٕنۍ، احسن اعمال گوٚو اپُز نہٕ وَنُن، احسن اعمال گوٚو دُکانس پٮ۪ٹھ بِہِتھ خریٖدارس سۭتۍ ایٖماندٲری ورتاوٕنۍ۔ احسن عمل مطلب گوٚو ہمسایس، ضروٗرت مند ہمسایس اکار بکار یُن۔ احسن عمل مطلب گوٚو کورِ مٲلۍ سُنٛد خیال کرُن۔ احسن عمل مطلب گوٚو عزت دارس عزت کرُن۔ احسن عمل مطلب گوٚو محتاجن ہٕنٛز ضروٗریات پوٗرٕ کرنٕچ فکر کرُن۔ احسن عمل گوٚو انسٲنیتس خٲر کرُن، شر نِش پنُن پان بچاوُن، انسٲنیت بچاونٕچ فکر کرٕنۍ۔ یہ احسن عمل ہے، یہ احسن عمل۔ دنیا میں وہی دوام پکڑتی ہے، وہی قومیں دوام پکڑتی ہے، وہی قومیں جڑیں پکڑتی ہے۔ یُس انسان بیٚین انسانن بکار یِوان آسہِ، یِمن منٛز نفعُک عنصر آسہِ، اکار بکار یِنُک عنصر آسہِ، تِم انسان چھِنہٕ مٔرِتھ تہِ مران، نہیں، وہ ابد ہو جاتے ہیں۔ یا کر تہٕ کینٛژھا لیکھُن لایق، یا لیکھ تہٕ کینٛژھا پرُن لایق۔ یِم انسان چھِ پننہِ زندگی بیٚین انسانن ہٕنٛدِ خٲطرٕ نفعُک بٲعث بناوان، نفعُک ذٔریعہٕ بناوان، انسانیت خٲطرٕ خٲر کانچھا، لہذا یِم چھِنہٕ پتہٕ مران کِہیٖنۍ۔ بظاہر ان کی روح قبض کر جاتی ہے، مگر وہ میرے اور آپ کی تذکروں میں زندہ ہوتے ہیں، وہ زندہ ہوتے ہیں۔ تو یہ زندگی یُس پروردگارن دِژ، یہِ چھُ تۄہہِ تہٕ مےٚ نِش امانت۔ پروردگار پرٛژھِ پگاہ یتھ زندگی متعلق، وَن سا لالا، یُس یہِ زندگی دِژٲمَے 70، 80 ؤرین ہٕنٛز، یہِ زندگی کمن وتن تہٕ کمن مٲدانن لگٲوٕتھ؟ یِم چھِ کتھٕ یِم زن روزمرہ زندگی منٛز أسۍ بوزان چھِ، اکثر مواقعن پٮ۪ٹھ بوزان چھِ، مگر یِمن کتھن ہٕنٛز اہمیت چھِ اَسہِ وعظ و تبلیغ کِس حدس تام تھٲومٕژ۔ عملی زندگی منٛز چھِنہٕ یِمن کتھن أسۍ سُہ سنجیدگی تہٕ سُہ اہمیت دِوان کِہیٖنۍ، یِم اہمیت چھِ یِم کتھٕ حٲمِل چھِ۔ اس لیے یہِ زندگی، بلکہِ کُنہِ جایہِ چھِ علامہ اقبال علیہ رحمہ امہِ نِش علاوے انتہاہس پٮ۪ٹھ گوٚمُت۔ سُہ چھُ کیٛاہ تام کہِ تِم چھِ فرماوان کہ death does not exist. It is life that is a predominant reality, not death. انسانو، موتس نہ چھُنہٕ کانٛہہ وجوٗدٕے کینٛہہ۔ علامہ اقبال، موتس نہ چھُنہٕ کانٛہہ وجوٗدٕے کینٛہہ، موت کی کوئی حیثیت نہیں ہے، بلکہ یہ تو اصل زندگی ہے۔ اب یہاں بھی زندہ ہے، اپنی قبر میں بھی زندہ ہے، اس زندگی کی کیفیت الگ ہے۔ پھر عالم آخرت میں آپ کو ہمیشہ ہمیشہ کے لیے زندہ رکھا جائے گا۔ یہ اصل زندگی ہے جو حقیقت رکھتی ہے، موت اپنی جگہ پر کوئی حقیقت نہیں رکھتی ہے۔ یِمن قومن نِش یہِ چھُ کہ انسان مر گیا، کھپ گیا، ختم ہو گیا، گل سڑ کر کے مٹی کے ساتھ مٹی یا راکھ کے ڈھیر کے ساتھ راکھ کے ڈھیر کے ذرے بھی بکھر گئے، اب کچھ دوسرا کوئی عالم نہیں ہے۔ تِمن اگر دھوکہٕ روزِ تہِ، تِم اگر غفلتس منٛز روزِ تہِ، تِمن چھُ حق بنان۔ مگر تۄہہِ تہٕ مےٚ چھُ پیغمبر اسلام حضرت محمد مصطفیٰ صلی اللہ علیہ وسلمن قرآن چہِ شکلہِ منٛز، پنٕنۍ ارشاداتن ہٕنٛز روشنی منٛز، عالمِ آخرت چہِ یقینی خبرٕ رسول رحمت صلی اللہ علیہ وسلم تۄہہِ تہٕ مےٚ بٲیِتھ گوٚمُت۔ لہذا تُہٕنٛز تہٕ میٲنۍ غفلت چھنہٕ کُنہِ تہِ اعتبار روا، آپ کی میری غفلت روا نہیں۔ بیدار مغزی کے ساتھ اپنی مقصد پر نظر رکھتے ہوئے، مقصد حیات کا ہر وقت استحضار رکھتے ہوئے اور آخرت کا استحضار رکھتے ہوئے، عقیدۂ آخرت کے صحیح تصور کے ساتھ زندہ رہنا، عالم بشریت کے اس پڑاؤ کو طے کرنا، یہِ چھُ سُہ طرزِ زندگی یُس سمجھِتھ چھُ اَسہِ گوٚمُت پیغمبر اسلام حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ حضرت علی کرم اللہ تعالیٰ وجہہ ہُنٛد یہِ فرمان تہِ تھٲیِو یاد۔ تِمو فرمو کہ ارتحلت الدنیا مدبرة وارتحلت الآخرة مقبلة ولكل واحدة منهما البنون فكونوا من أبناء الآخرة ولا تكونوا من أبناء الدنيا فإن اليوم عمل ولا حساب وغدا حساب ولا عمل۔ اے انسانو، اے دنیا دارو، یاد تھٲیِو، یہِ گھر، مکان، یِم بنگلہٕ، یِم باغات، ہے نا؟ یِم چھُ ہر گُزرن وٲلِس دۄہس سۭتۍ سۭتۍ پتھ پتھ ژلان۔ وارتحلت الآخرة مقبلة، البتہ ٲخرت چھُ نزدیٖک تر سپدان۔ قبر چھُ برونٛٹھ برونٛٹھ پکان، گھر مکان بنگلہٕ چھُ پتھ پتھ ژلان۔ ولكل واحدة منهما البنون، یِمن دۄنوَے عالمن چھِ پنٕنۍ خریٖدار۔ کینٛہہ چھِ ییٚمہِ عالمہِ دُنیہٕکۍ خریٖدار، یِمن گرن، مکانن، باغاتن، دُکانن ہٕنٛدۍ خریٖدار بنان، اور کینٛہہ چھِ ٲخرتٕکۍ سوداگر تہٕ خریٖدار بنان۔ فكونوا من أبناء الآخرة، تُہۍ ہا کٔرۍزیو ہٮ۪س تُہۍ ہا بٔنۍزیو ٲخرتٕکۍ خریٖدار تہٕ سوداگر۔ تُہۍ کٔرۍزیو ٲخرتُک سودا، تُہۍ کٔرۍزیو ٲخرتٕچ خریٖدٲری۔ فإن اليوم عمل ولا حساب۔ یِم حض چھُو دۄہ وَونہٕ کٮ۪ن، یِم چھُو دۄہ کرنہٕ کٮ۪ن، یِم چھُو دۄہ عملہِ ہٕنٛدۍ، ولا حساب۔ ییٚتہِ چھُو نہٕ آز پرٛژھ گٲر کِہیٖنۍ۔ وغدا حساب ولا عمل۔ مگر بُتھِ یُس دۄہ لگن وول چھُ، سُہ آسِوٕ صرف، تَمہِ دۄہ آسِوٕ صرف پرٛژھ گٲرٕے یٲژ، عملہِ ہٕنٛز مۄہلت آسِوٕ ختم سپدیمٕژ۔ لہذا تَمہِ دۄہ کرِ ہے اِنسان تمنا، فأصدق وأكن من الصالحين۔ سُہ دَپہِ ہے، بہٕ کرٕ ہا وۄنۍ صدقہٕ خٲرات تہِ، بہٕ پرٕ ہا نماز تہِ، بہٕ بیٚہمہٕ ہا روزدار تہِ، بہٕ کرٕ ہا زکوٰۃ تہِ، بہٕ کرٕ ہا ہمسایہِ سٕنٛدۍ حقوٗق تہِ پوٗرٕ، اولادن ہٕنٛدۍ حقوٗق تہِ پوٗرٕ، مٲلِس ماجہِ ہٕنٛدۍ حقوٗق تہِ پوٗرٕ، انسٲنیتٕکۍ تمام حقوٗق کرٕ ہا بہٕ پوٗرٕ، پروردگار سٕنٛدٮ۪ن حقوٗقن ہٕنٛز تہِ کرٕ ہا رعایتن، پروردگار سٕنٛدٮ۪ن بندن ہٕنٛز حقوٗقن ہٕنٛز تہِ کرٕ ہا ادائیگی۔ مگر حقوق کی ادائیگی کی یہ مہلت، مہلت عمل ختم کی جا چکی ہوگی، ہمارا اور آپ کا ٹائم اوور کیا جا چکا ہوگا۔ لہذا اَمہِ ساتہٕ ہٮ۪کو نہٕ پتہٕ أسۍ عمل کٔرِتھ کِہیٖنۍ، قبل اس کے کہ یہ عمل کی مہلت ختم ہو جائے۔ یہ جو مہلت ملی ہوئی ہے، یِم دۄہ غنیمت زٲنِتھ پروردگار سٕنٛز بندگی منٛز گُزارٕنۍ، تِتھ پٲٹھۍ گُزارٕنۍ، یِتھ پٲٹھۍ رٲضۍ سپدِ حضرت اللہ، تِتھ پٲٹھۍ گُزارٕنۍ، یِتھ پٲٹھۍ رٲضۍ سپدِ رسول خدا حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ یہِ استحضار چھِ تھاونٕچ ضروٗرت، یہِ فکر چھِ پانس منٛز پٲدٕ کرنٕچ ضروٗرت۔ اللہ تعالیٰ کرِ تۄہہِ تہِ سُرخ روٗ، مےٚ تہِ کرِ سُرخ روٗ، ہر تٔمِس انسانس یُس ٲخرت کِس صحیح عقیدٕ تہٕ تصور سان زندگی گُزارِ، تٔمِس کرِ اللہ تعالیٰ سُرخ روٗ۔ یِمے چھِ وعدٕ اَسہِ قرآنس منٛز آمٕتۍ کرنہٕ اور یِہے چھِ خوشخبری اَسہِ بوزنٲومٕژ مخبر صادق حضرت محمد مصطفیٰ صلی اللہ علیہ وسلمو۔ ربنا تقبل منا إنك أنت السميع العليم وآخر دعوانا أن الحمد لله رب العالمين.